نو شبیٖر، ژےٚ چھُکھ اوکنُے اوکنُے بیٚہوان، کیٛاہ حظ یہِ؟ ہاے، أمۍ دول دیُت اَتہِ نَس تہِ۔ نو کَتہِ دیُت مےٚ؟ مےٚ اوسُکھ ژٕے یوت پَنٕنۍ، وۄنۍ نے چھَکھ مےٚ ژٕ تہِ پَنٕنۍ۔ وٕچھ، طلاق جی، طلاق جی، وٕچھ، وٕچھ پانَے، طلاق جی۔ وۄتھ یوٚتَن، نیرو۔ طلاق جی۔ باقٕے ٲسیا، یِم ٲسیا ٹھیٖکھٕے؟ وۄنۍ چھَکھا پانَے وٕچھان رٔویہ یِہُنٛد؟ اَتھ ہے کِہیٖنۍ چھُنہٕ ژےٚ وَننی، بہٕ شُرٮ۪ن نِش یُن۔ بہٕ زانَکھ نے، بہٕ اَنہٕ وۄنۍ۔ یہِ اوس وۄپرٕے، اوس نا؟ وٕچھ تا، وۄپَر ووٚن مےٚ۔ وۄنۍ کیٛاہ شوٗب روٗز یَتھ؟ کھےٚ کَتھ، ژٕ چھُکھ زیادٕ جاہِل۔ کھےٚ کَتھ، کَتھ کھےٚ، کَتھ کھےٚ۔ نَے طلاق جی، ژٕ کَتھ چھُکھ مےٚ کھوژان؟ اوٚنمُت کیٛاہ چھُکھ؟ آٹوَس منٛز چھُکھ اوٚنمُت، مےٚ چھُ وٮ۪سَن ووٚنمُت، ییٚلہِ میٛانٮ۪ن ٹرٛکہِ منٛز پیٛاو۔ کھےٚ کَتھ، یِمَن اَتھ گامَس نَے ژٕ نہٕ جاے دِوان، ژےٚ ژھٕنی پروردگار پھیٖرۍ پھیٖرۍ۔ پھیٖرۍ پھیٖرۍ، مےٚ ہے یورٕ چی ہن گژھان لَگہِ ہا، مےٚ اوس اوترٕ رۄپیہِ 1000 کوٚرمُت جمع، یِم ٲسۍ پٔژھۍ ؤژھۍ یِوان، شبیٖر آو اوترٕ ییٚتٮ۪ن لوگُن مٔکھرٕ نیوٗن سُہ تہِ، سُہ رۄپیہِ 1000 تہِ۔ آے تہٕ یِم چھِنہ اَندٕ وۄنۍ نہ کَرن وٲلۍ۔ مَسا تُل، کھےٚ سا وۄنۍ، مےٚ مَسا کھےٚ میٛانہِ ییٚتٮ۪ن، کھےٚ کَتھ۔ وۄنۍ چھا کَتھَے ہوت کھیٚنہِ، وۄنۍ باقٕے کھیٚنٲیِو نہٕ اَدٕ حظ کینٛہہ۔ وَلہٕ حظ، یہِ کہِ واتہِ نہ، یہِ کہِ گٔے وارٕ کارٕ اَکہِ۔ بَس ہا۔ آ۔ یہِ کورِ بَچا کُہُنٛد؟ کیوں گوٚو یہِ یہِ چھِ یہِ نینسی۔ ہاں؟ یا نینسی۔ نینسی ہا؟ اَدٕ چھےٚ نہ؟ نینسی، میٲنِس منٛز ترٛٲوزِ کینٛہہ علاوٕے پَہَم۔ اَہَن، اَتھ ترٛٲیی گَگَر دَوا۔ پھٕٹراو اَتھ۔ مےٚ أنۍزٮ۪س یِم گَردِنٛگَن پانٛژھ شےٚ تہِ ترٛٲوزٮ۪س اوٗرۍ، یہِ چھِ ٹٲٹھۍ صٲب، مےٚ باسان سرٛان کٔرِتھ یِیِو باتھ روٗم منٛز گۄڈٕ۔ کیٛازِ؟ اَز تۄہہِ لوٚگوُ۔ ژٕ کیٛاہ کَران یہِ تو، ٹٲٹھۍ؟ ہاں۔ کَران کیٛاہ ژٕ یہِ؟ کیٛاہ؟ ژےٚ پھٕٹرٲوِتھ دۄشوَے اَتھ۔ ژٕ بیٚہکھا أتنٕے کِنہٕ یَتھ کَرٮ۪کھ شموٗلیت؟ تُلو کھیٚیِو تُہۍ۔ نہ، وۄتھ کر بسم اللہ۔ وَلہٕ یوٚتَن ہَتو۔ بہٕ نا کھٮ۪مٕے نہٕ۔ بہٕ چھَلے ییٚمے سۭتۍ کَلہٕ وٕنۍ۔ کیٛاہ، مےٚ نا ہٲلٕے کھٮ۪نَس۔ کیٛاہ حظ چھے نہٕ ہٲلٕے کھٮ۪نَس؟ اَکھ مِنَٹ ہے، رُکۍ زِ، یوٚتامَتھ نہٕ ژوٚٹ ووٚٹ تارِ نہٕ یِتھَے پٲٹھۍ جونٛٹہٕ مارَکھ۔ پیٖنٛژاہ ہٮ۪کَس بہٕ تُلِتھ۔ گَنہٕ اَکھ مِنَٹ ہے، ژوٚٹ أنۍ نہٕ ژےٚ کیُتھ زیادٕ یٔڈ بوٚچھ۔ تہٕ ٹھٔہر اَکھ مِنَٹ، گوٚوُے کیٛاہ ژےٚ؟ او۔ گَنہٕ یہِ کیٛاہ؟ یہِ کیٛاہ چھُ؟ تو شبیٖر، اکھ پیٖس دِ لگے یوکُن۔ کھاٹھ بہٕ کھٮ۪تھ ژٕ، تو نَے مےٚ تیلہٕ ووٚڑ نا ووٚن مےٚ ہُمہِ منٛز دِتو پیٖس اکھ۔ ژےٚ کَتہِ چھُے یہِ علاج؟ تُل مےٚ ہا کھیوٚو أمِس چھُ کَٹہٕ ماز علاج، نو ٹایٹ۔ ہاں، یہِ چھُ۔ مگر ژٕ وَن تہٕ مےٚ اکھ کَتھ۔ ییٖژاہ خرچہٕ فضوٗلی کیٛاہ ٲس یِمن کَرٕنۍ؟ یِمو چھُ ہوٚس مورمُت، یہِ دِ نظر، ہوٚسۍ سٕنٛز زنٛگ کیٛاہ چھِ؟ ہتے گَنہٕ کُس چھُ تاوَن؟ یہِ کَتہِ چھُ ہوٚس؟ تیٚلہِ کیٛاہ؟ کیٛاہ گوٚوُے؟ ہتے یہِ گوٚو کۄکَر پوٗت۔ یہِ چھا کۄکَر پوٗت؟ تیٚلہِ یہِ کَڑ نٮ۪بر یہِ ایکس رے۔ اَتھ چھُ ٹیسٹ وۄنۍ۔ مگر یہِ چھُ پٔزی کۄکَر پوٗت اوسمُت۔ ٹاٹھ۔ گاندھی جی کیٛاہ بَنیووُکھ ژٕ؟ گاندھی، ژٕ وَن تہٕ مےٚ، مےٚ کیٛاہ یِہوٚے اوٗنٹہٕ لڑکٲنیا یَتھ پٮ۪ٹھ؟ چھُ کۄکَر تان گوٚوُے کیٛاہ ہو؟ اَتھ کۄکَر تان۔ ژےٚ کیٛازِ نیوٗتھ یہِ؟ چھُ کۄکَر تان۔ مگر ژٕ وَن تہٕ مےٚ، یَتھ منٛز کیٛاہ خرٕ سوزن مٲرِتھ؟ کُس چھُ تاوَن ڈاکھ گوٚو یَتھ عٲنکہِ؟ بٔلۍ اَنے مےٚ یور۔ تاڑِ دھوکہٕ دِوان۔ اَدٕ کیٛاہ؟ کھیٚیہِ وُژھ وُژھ۔ شبیٖر، اَتھ منٛز چھے وانٛگن وٮ۪کھٕنۍ۔ اَتھ وُچھ ٹیسٹ۔ آبرا ٹٲٹھ صٲبَس، تہٕ یوٗرۍ تہِ مےٚ ہاے، تہِ مےٚ ہاے۔ بہٕ آبرا پانَے ٹٲٹھ صٲبَس۔ ٹٲٹھ صٲب، یوکُن دِیِو۔ اَدٕ پلیٹ رَٹ سُہ تَلہٕ۔ بہٕ آبراہو پانَے ٹٲٹھ صٲب۔ یہِ چھُ تاوَن مےٚ اوٚنمُت ناٹہِ۔ گَنہ مےٚ اوٚنمُت ناٹہِ ہُنٛد۔ تہٕ طلاق جی کوٚت گژھِ؟ ژےٚ چھَکھ زیادٕ مۄکھرِ لاگان، ژےٚ چھے نہٕ کھے کھے آسان پَیی مےٚ کوٗتاہ کھیوٚو، کوٗتاہ ترٛایہِ۔ مَزٕ، مَزٕ، مَزٕ۔ تو شبیٖر، چونُے قسم آوٕے مےٚ، چونُے کوٚٹھ پھٕٹن آوٕے مےٚ آب، تہٕ اوٚڑ رَس دِ۔ رَٹ سا۔ رَٹ، تراش۔ ہتے یہِ نی، تو رَس مِٹھاے ووت تُہۍ۔ ہاں، شُر تھاو اُکُن تام، یِم دِیَن تھپہٕ یَتھ۔ تو کیٛاہ گوٚو ٹٲٹھ صٲب، یِم نہٕ أمۍ بِچٲرۍ کَتھ تہِ کَران کھٮ۪ن کیٛاہ ہاو؟ نہ، نہ، یِم چھِ ژپل قومٕکۍ۔ یِم چھِ ژپل قومٕکۍ۔ یِم مانہِ نا؟ شبیٖرا، مےٚ وَنے أمِس شُٹھ کٔرِتھ أنۍ زِ تھرماکاٹ اَکھ۔ نہ، تھاوُن بۄہرِ ؤلِتھ تھرماکاٹ۔ أنِکھ ہے پَلو ییٖتیٛاہ۔ گانہٕ گوٚو شبیٖر۔ ژےٚ ما نیوٗ؟ شبیٖرا، ییٚتہِ ما CCTV لٲگِتھ؟ کیٛاہ گوٚوُے؟ ژےٚ کیٛاہ نیوٗتھ مےٚ منٛز؟ ہتہٕ کِہیٖنۍ نہٕ، ییٚمہِ کۄٹھِچ دٕرٕے۔ مگر مَزٕ، بوٗزتھا؟ گوٚمُت کیٛاہ چھُے ژےٚ؟ کَتہِ؟ یہِ سال کَتہِ کھٮ۪مو أسۍ ہوٚتہِ؟ کَتہِ؟ ہوٚتہِ ہاو، ٹنٛگے پارِ۔ خۄداے گژھِ وارٕ وَتہِ تھاوُن، نوٚو کیٛاہ ژٕ مہٕ نہ، مےٚ تھاو ڈیٹ دِتھ، ژےٚ کھیٚیہِ میٛٲنۍ کَم۔ نہ شبیٖر، اَسہِ چھےٚ ناخۄش لَگہِ۔ أمِس ہٲوۍ تَن رانی جی، میون خۄداے، بہار، یِتھ پٲٹھۍ مےٚ ہووُن بہار، تِتھَے پٲٹھۍ ہٲوۍ تَن رانی تہِ۔ نہ، نہ، یوٗت نہٕ، یوٗت بہار نہٕ۔ یے گٔے ترٛٹھٕے، اَسہِ چھا پینٛڈ پٔرن کٕنٕنۍ؟ کیٛاہ گوٚو، شُرٮ۪ن سۭتۍ تہِ چھِ شوٗب۔ بچہِ چھِ گرس منٛز جنتٕکۍ پھوٗل، پوش۔ اَوا۔ چٲنۍ زٲنِس بلاے، ژٕ چھُکھ وٕنہِ ٹٲرۍ ہِش لکرِ، کُس چھُ تاوان؟ مےٚ گٔے اکھ زٕ۔ اکھ زٕ شوٗبٮ۪ن۔ اکھ أکِس تُلہِ مول، بیٚیِس موج گوٚو۔ یِمے پھیٚکیو پٮ۪ٹھ کھسن پگہٕے۔ تاہم کیٛاہ گوٚو، یِمن نی نہٕ پروردگار پننہِ زنٛگہِ۔ رچھِنۍ چھی۔ نو کۭتیٛاہ پتہٕ کۭتیٛاہ؟ نہ، بٔڈِ بَبَس چھُ آسان حق۔ تُلِو وَلے، تُلِو، تُلِو تھوٚد وۄنۍ۔ ہے؟ اَسہِ چھُنہٕ کالچَس سیُنٕے ٹٲٹھ صٲب، توتہِ کھٮ۪مو کالچَن وۄنۍ زٕ رَوا تہِ رَس کترِ، توتہِ ژےٚ رَس تہِ چوٚوُتھ دَم دَم۔ وۄنۍ چھُنہٕ اَسہِ یوٗت تہِ حق۔ کھیوٚو ٹاٹھ، اَتہِ لوٚت کر۔ یِم ما والن بیٚیہِ دۄہ 20، 25 نکھٕ۔ مےٚ تہِ باسان۔ مۄکلاو جلدی۔ ژٕ پَکھ، ژٕ پَکھ، نیر۔ اچھا۔ یِم چھا شُرۍ ٹھیٖکھٕے؟ وۄنۍ چھے ژےٚ شُرٮ۪ن کُن فِکِر۔ کھےٚ تانا تانا۔ ژےٚ تھوٚونَے یہِ یٔڈ پَتہٕ۔ طلاق جی، ژٕ چھُکھا بیٚیہِ فِٹٕے؟ یارٕ، مگر اَکھ کَتھ وَنَے۔ مگر أمِس چھُ نینسی روٚنمُت یہِ زبردست۔ نینسی جان۔ دوٚپمَے، یہِ چھےٚ یوٗٹیوٗبَس پٮ۪ٹھ وٕچھان، وٕنۍ کَتہِ چھَس تیٖژاہ بِچارٕ ایٚکٕسپیٖریَنٕس؟ چھُکھا بوزان؟ رَٹھ لَگَے۔ سُہ ناٹہٕ پھوٚل اوسُس تہٕ، رَٹھ۔ یہِ ژۄچہِ ہن تہِ۔ الحمدللہ۔ تولیا چھَنہٕ ییٚتہِ کینٛہہ نا۔ نہ، نہ۔ تَلہٕ حظ، مےٚ کٔرۍزِ وۄنۍ دۄیہِ خٲر لَگہِ، بیٚیہِ یِمَن نِکَن ترٛٮ۪ن کٔرۍزِ مےٚ دۄیہِ خٲر۔ اَدٕ کینٛہہ نَے پَرواے، ژےٚ کُس وَس اوس؟ بہٕ دِمَکھ پَتہٕ پھۄکھ زٕ ترٛےٚ۔ ہے، ناے لَگی پھۄکھ، مےٚ دِکھ پھۄکھ ناے۔ اَسہِ نہ چھُ یہِ کار کَرُن لَگی۔ کیٛاہ ژٕ چھُکھا پیرٮ۪ل تہِ کَران؟ ہتہٕ نہ وۄنۍ اگر ننسی جی، وۄنۍ أنۍ زِ یورٕ کافی کپا، نو۔ اَوا۔ کافی کپا گژھِ آسُن۔ مےٚ با اَنٛد کُن شُرٮ۪ن۔ وۄنۍ کیٛاہ چھُس بہٕ مَما خۄش کرُن۔ وۄنۍ سا یارا نوٚم چھُے بچن سیٹ۔ کٔژ أنِوکھ؟ سیٹ اکھ اکھ اوٚنُکھ فِلحال، اَسہِ دوٚپ وۄنۍ تام۔ کیٛاہ؟ سیٹ چھُکھا ژٕ؟ بیٚیہِ کیٛاہ اوٚنُکھ؟ بیٚیہِ أنی ہوٚکہِ ژۄچَس کٔژٕے کِلوٗ؟ یِمے چھی 24 کِلوٗ۔ 24 کِلوٗ۔ ژٕ وَن تہٕ مےٚ، نوٚمَن ہے أسۍ دۄد اَنان، سُہ کوٚت گژھان یِمَن؟ کیٛاہ حظ؟ یہِ کمزور، یہِ ختم گوٚمُت۔ دوٚپمَے نا، أمِس حظ چھُ قبض تہٕ وۄنۍ کیٛاہ، مے کوٚروا سُہ؟ کیٛاہ قبض چھُ، قبض چھُس۔ او ٹاٹھۍ، مےٚ باسان، أسۍ تُلوکھ یِم گرے۔ تَتہِ کیٛاہ کَرہوکھ؟ آ، ژٕ دِ نظر۔ کۭژاہ پیٹہِ نوٗن کوٚڑ اَسہِ دۄدَس پٮ۪ٹھ۔ وۄنۍ شیٖبہِ تہِ تی۔ اچھا، ژٕ وَن تہٕ مےٚ، ییٚتہِ نَے کٕہٕنۍ نوٚن مام نہٕ کُنہِ، مامٕنۍ نہٕ کُنہِ۔ ژےٚ چھَتھ ہمساے باے أنمٕژ یوٚتَن؟ ٹٲٹھ صٲب، کیٛاہ وَنَے پَنٕنۍ حالات؟ سۄ چھَم کالہٕ پگاہ مامٕنۍ لاگان لڑٲے۔ اچھا۔ اَکھ تہِ باسیوس یہِ میون پگاہ پیاو ہیٚتھ أمِس رُہی۔ تٔمۍ دِژٕے ژھٮ۪پ، گٔے خبر کوٚت، ٲکھِتھ دوٚپُن، مےٚ چھُ بٲیِس کیٛاہ تام، گٔے مالیُن۔ گٔیا مالیُن گٔیا؟ تٔمِس چھُس نہٕ بہٕ پوشنٕے کُنہِ رنٛگہٕ، تٔمۍ لٲج مےٚ وٕنیُک تام ٲٹھ لَٹہِ لڑٲے۔ ژٕ کیٛاہ چھُس تٔمِس بٲیِس؟ اَدٕ کر ژٕ وووُر نَے زِ کران۔ بہٕ کیٛاہ چھُس؟ ژےٚ کیٛاہ حق چھُے وووُر کرنُک؟ ہے، کیٛاہ حق چھُنہٕ؟ اَسہِ حظ چھُ 20 مرلہٕ زٔمیٖن۔ ہتے تیٚلہِ نِنہٕ گرے۔ تیٚلہِ نِنہٕ گرے، ژےٚ کیٛاہ گوٚوُے؟ راتھ چھُ یہِ ترٛاوان اَتہِ۔ تَلے شیبہِ ژھۄپہٕ کٔرِتھ، مہربٲنی کٔرِتھ، ژٕ کُنہِ کَتھ دِوان کَتھ؟ اَہَنہِ کیٛاہ کَرٕ بہٕ ژھۄپہٕ؟ ژٕ ما چھَکھ دنٛگہٕ دنٛگ گٔمٕژ طلاق جی؟ یِمَن ہے میون زٔمیٖن ییٚتنَس، یِم ہے پَنُن کھٮ۪وان، یِم نہ چھِ مالِنۍ تٔمۍ سُنٛد کھٮ۪وان، بٲے تٔمۍ سٕنٛدۍ۔ تِم کٕم گٔے؟ تِم یِن گُنڈٕ، یَوٕ آوُس یور، نیٖہَم ٹاٹھا ڈایپا، پَتہٕ بوڑیو نہٕ أسۍ وَننَس سۭتۍ۔ مےٚ پٮ۪ٹھ وٕنہِ کَتھ۔ کھےٚ وۄنۍ کَتھ؟ تیٚلہِ یوٗت دَگہِ دار اوسُکھ۔ اَکھ کَتھ، ہتے کَتھ بوزٕ یورٕ، ژےٚ کیٛاہ گوٚوُے؟ کَتھ بوز یورٕ۔ ژےٚ یوٗت دَگہِ دار اوسُکھ یِمَن گَرٕ نیٖجِکھ، ژےٚ کَتھ تھٔدۍ ییٚتہِ تیٚلہِ؟ اَہَن نِمَکھ نا، اَکھ نِمَکھ شِٹھٕ تہِ، مِٹھٕ تہِ، پیٚٹھٕ تہِ، بیٚیہِ نِمَن وحی جان، بیٚیہِ نِمَکھ زٔمیٖنَس 20 مرلہٕ۔ اِنقلاب! زِندہ باد! اِنقلاب! زِندہ باد! تو شبرا، چانہِ کَتھِ شوٗبٮ۪ن 7 کرور۔ گنے، ژیر گوٚو۔ روہی، 2 دۄہ، 2 دن کے ہم کے فیصلے، مِٹھٕ، بِٹہٕ، شِٹھٕ ہم کے ہیں۔ کیٛاہ گوٚو؟ یہِ کیٛاہ چھُکھ وَنان؟ ہم کے؟ یہِ چھُ بدل بوٗنۍ۔ اَتھ کٔنۍ چھِ۔ یِمو چھُنہٕ بُتھ میون وُچھمُت۔ یَپٲرۍ نظر دِ مکانَس اَنہٕ بہٕ LP truck. یہِ نِمون أسۍ مکان تہِ۔ ہتے کَتھ بوٗز، تِمن ما چھُ شیخ، اَسہِ چھُ مکان۔ شبیر تلاجی دَپُن ژٕ وَن مےٚ تلاجی ژٔلۍ کیٛازِ تِم؟ ہتے کُس تِم گٔلیا تورے؟ کیٛاہ، ژےٚ کیٛاہ وَنُن؟ ہتے یِمنٕے چھِنہٕ کَتھٕے۔ وَنُن کیٛاہ ژےٚ؟ یہِ چھا طریٖقہٕ؟ وَن کیٛاہ؟ دَپان یہِ چھِ 2 دن کے بعد ہم الگ بیٹھیں گے۔ سُے گوٚو تی۔ وۄنۍ کر ژٕ کٲم، وۄنۍ کر ژٕ اِنتظار۔ وانٛگُن تہِ گژھِ نا مےٚ شرٛپُن۔ ؤتھِو أسۍ یِمو وانٛگن شرٛپرٲیِتھ۔ ٹھیٖک چھا؟ پتہ، مےٚ چھِ جہالت پٔرمٕژ کشمیر یونیورسٹی۔ اَوا۔ تم کے الگوف آنا۔ وہ گھر میں ہوتے ہیں۔ ہتے یہِ کیٛاہ چھَکھ وَنان؟ تُہۍ کیٛاہ چھِو سٲری، تُہۍ چھِو خاندانٕے ڈیلیومُت۔ مطلب، دَپُس تھوڑا صٲب، مطلب، بول کے نہیں کے آنا۔ اچھا۔ ہتے دَپان یہِ چھِ وَننہٕ یی زِ تُہۍ چھِو ژوٗرِ ژوٗرِ۔ یہِ کیٛاہ چھَکھ وَنان؟ وہ ژھٮ۪پ دیں گا، بھاگے گا۔ میسیج کیٛاہ دِیِو تُہۍ سۄ پِپڑی؟ WhatsApp پٮ۪ٹھ کَرِ اَدٕ پَتہٕ وۄنۍ ییٚلہِ مےٚ رَگ پھَٹی، پَتہٕ گژھِ پوشُن کٲنٛسہِ۔ پاکہِ، پاکہِ کُن۔ سُہ چھُے مامٕنۍ پَتہٕ کھرٛٮ۪کہِ سۭتۍ واتناوان روٗس۔ پٔکِو، پٔکِو۔